السلام علیکم دوستو، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ لایِو سٹریٖم وٕنکیٚنَس سوپور پٮ۪ٹھ۔ چوٗنٛکہِ تَتہِ چھِ وٕنکیٚنَس بانڈی پورہ پٮ۪ٹھ تہِ واریاہ آمٕتۍ ایکسپٲرٹ گارنہِ، مگر وٕنہِ چھِنہٕ باڈی لگان اَتھِ کینٛہہ۔ تُہۍ ہیٚکِو لایِو سٹریٖم وٕنکیٚنَس سوپور پٮ۪ٹھ وٕچھِتھ۔ تو تہٕ خۄدایَس کُن کٔرۍزیو یِہے دُعا کہِ سیٖرت جانی باڈی گژھِ جلدی اَتھِ لَگٕنۍ۔ یعنی وٕنکیٚنَس چھِ واریاہ اَتہِ لوکَلٕز تہِ گاران، وٕنہِ چھِنہٕ لَگان سیٖرت جانی باڈی اَتھِ کینٛہہ۔ یہِ چھُ وٕنکیٚنَس لایِو سٹریٖم تَتہِ پٮ۪ٹھ، سوپور پٮ۪ٹھ۔ نہ، نہ۔ السلام علیکم۔ آز حظ چھِ ٲٹھِم دۄہ أمِس معصوٗم بٔچی ہٕنٛز یُس ڈیڈ باڈی چھِ، سُہ گٔے نہٕ وٕنیُک تام، راتھ تام گٔے نہٕ رِکَوَر کینٛہہ۔ البتہ آز أنِکھ بانڈی پورہ پٮ۪ٹھ باقیو مُختٔلِف علاقو پٮ۪ٹھ آیہِ آز بیٚیہِ ماہیگیٖر۔ یِمو حظ ووٚن مُنٲسِب، نہ، أسۍ کَرو بیٚیہِ کوٗشِش تٔمِس، یُس معصوٗم بٔچی چھِ، تٔمۍ سٕنٛز یُس ڈیڈ باڈی چھِ رِکَوَر کَرنَس منٛز۔ تُہۍ وٕچھِو۔ اِنتظارَس چھِ لوٗکھ سٲری ییٚتہِ کہِ کر گژھِ تٔمِس معصوٗم بٔچی ہٕنٛز یُس ڈیڈ باڈی چھِ، سُہ گژھِ رِکَوَر۔ بہٕ کَرٕ کوٗشِش تھوڑا بۄن وَسنٕچ، یِمَن سۭتۍ کَرٕ بہٕ کَتھ کَرنٕچ کوٗشِش، یِم ریسکیو ٹیٖم سۭتۍ چھِ۔ تُہۍ آیوٕ حظ، تُہۍ کَتہِ پٮ۪ٹھ حظ آیو؟ تُہۍ کَتہِ پٮ۪ٹھ؟ بانڈی پورہ پٮ۪ٹھ۔ اَسہِ حظ چھِ وٕنکیٚس بانڈی پورہ کینٛہہ نفر حظ، ماہیگیٖر، یِمَن سۭتۍ کَرو أسۍ کوٗشِش، یِمَن سۭتۍ کَرو أسۍ کَتھ کَرنٕچ کوٗشِش۔ تُہۍ کٔژِ بجہِ آیو یور؟ أسۍ گٔے صُبحٲے گرِ، مان ژٕ، 6:30۔ 6:30۔ 6:30۔ پَتہٕ کَتہِ پٮ۪ٹھ لوٚگوٕ تۄہہِ رِٹریٖو آپریشن کَر کوٚروٕ تۄہہِ سٹارٹ؟ 10 بجہِ پٮ۪ٹھ؟ اَسہِ کوٚر، مان ژٕ، 10 بجے وٲتۍ أسۍ یور، یور وٲتۍ أسۍ 10 بجے تہٕ کوٚر اَسہِ سٹارٹ یہِ، ییٚتہِ پٮ۪ٹھ یہِ تہٕ مگر بُتھِ لوٚگ اَسہِ ٹایم تھوڑا، وُنل ٲس تہٕ وُنلہِ منٛز لوٚگ اَسہِ تھوڑا ٹایم رَژھ۔ کیٛاہ چھُو تۄہہِ باسان؟ تُہُنٛد اندازہ کیٛاہ چھُ؟ اَسہِ چھُ ہٮ۪کان ییٚتَس ییٚتہِ آب چکر چھِ کران، ییٚتَس ہٮ۪کو أسۍ ؤنِتھ، اَتھ جایہِ آسہِ نہٕ یہِ کینٛہہ۔ کٔدلہٕ پُلہٕ پٮ۪ٹھ یوٚت تامَتھ آس پاس آسہِ، اَتہِ تہِ اور آسہِ یہِ ڈٔجمٕژ۔ کٔدلہٕ بۄن نہٕ کینٛہہ۔ نہ، کٔدلہٕ بۄن آسہِ نہٕ یہِ کینٛہہ۔ البتہ پٔتمیو ستو دۄہو پٮ۪ٹھ ژھونٛڈُکھ سٲرسٕے حظ یَتھ دٔریاوَس، ژوٚٹُکھ یہِ دٔریاو ژھانٛڈان ژھانٛڈان، مگر ڈیڈ باڈی گٔے نہٕ رِکَوَر کینٛہہ۔ کیٛاہ وجہ آسہِ؟ بۄن ما آسہِ ؤژھمٕژ؟ تہِ تہِ چھِ ہٮ۪کان ٲسِتھ، یا ہُتہِ چھُ سیٖمَٹھ ہُتھ کٔدلَس تَلہٕ کٔرِتھ، تَتھ تَل تہِ ما آسہِ؟ توکُن گٔیو حظ تُہۍ؟ أسۍ کَرو سٔرٕچ، أسۍ کَرو سٔرٕچ توٗرۍ، أسۍ کَرو سٔرٕچ تَتھ تہٕ اَمہِ موٗجوٗب أسۍ کَتھ، یِم چھِ وَنان وۄنۍ کیٛاہ تار وار اَنو أسۍ، کیٛاہ تہٕ بیٚیہِ اَنو رَزٕ وَزٕ تہٕ أسۍ ترٛاوو یِم تہِ تہٕ بیٚیہِ ترٛاوو یہِ کانٛٹہٕ پَنُن سۭتۍ چھُ اَسہِ، 20 فُٹ، 25 فُٹ، 30 فُٹ آسان اَمہِ سۭتۍ۔ اَمہِ سۭتۍ چھِ أسۍ واریاہ کینٛہہ، مطلب، أسۍ چھِ اَمِکۍ ماہیگیٖر یُس طبقہٕ چھُ اَسہِ، یِم چھِ أسۍ، اَسہِ گٔے ڈیڈ باڈی واریاہ کینٛہہ اَسہِ پنٛنِس حِسابَس منٛز۔ اَسہِ گوٚو بٮ۪نتھٕر اَکھ تہِ، سُہ تہِ کھول اَسہِ پَتہٕ، تقریٖباً اوس 30، 35 فُٹ آب اوس، تَتھ منٛز کھول اَسہِ۔ اَدٕ مےٚ ؤنۍ تو تُہۍ، اَمہِ برٛونٛہہ چھُوا تۄہہِ یِتھ پٲٹھۍ کوٚرمُت کُنہِ جایہِ یِتھ پٲٹھۍ سٔرٕچ؟ اَہَن حظ، اَمہِ کھۄتہٕ حظ، یوٗتاہ ٹایم چھُوا تۄہہِ وٕچھمُت کُنہِ جایہِ، 5، 7 دۄہ؟ ہٮ۪کان چھِ گٔژھِتھ۔ سردی موسمَس منٛز چھِ ہٮ۪کان 10-15 دۄہ لٔگِتھ۔ أسۍ کَرو وٕنکیٚس پَنٕنۍ سٔرٕچ یَتھ، أسۍ کَرو گٲنٛٹہٕ ڈوٚڈ گٲنٛٹہٕ کَرو أسۍ تہٕ اَسہِ چھُ پَنُن حِساب پَتہٕ کِتاب یُس باسان چھُ۔ ییٚمہِ حِساب یوٚتَتھ تام أسۍ کَرو۔ اچھا، تۄہہِ فیسلٹی دِژوٕ حظ تۄہہِ کہِ تار وار دِژوا؟ نہ، وٕنہِ کَتھ رَز منٛز رَز تہِ وٲژ۔ سُہ کَتھ ڈِپارٹمنٹَس چھُ پٮ۪وان دِنۍ کِنہٕ سُہ چھُ ییٚتہِ کٮ۪ن لوکلَن پٮ۪وان دِنۍ؟ اگر یِمَے دِہَن، اوقاف کمیٹی آسہِ ییٚتہِ، باقٕے ییٚتہِ، مطلب، پرٛزِڈنٹ آسان، کٕم آسان ییٚتہِ۔ تار وار، سُہ کَرِ ییٚتہِ اَسہِ کَتھ تہِ۔ دَپان أسۍ تار ہسا دِمو۔ مطلب، اگر پَنُن اوقاف تہِ آسہِ ہے یِمَن، یِم کَران ییٚتہِ کَتھ، مطلب، میٖٹِنٛگ کانٛہہ حِساب کُنہِ منٛز یہِ اَمہِ موٗجوٗب یہِ، یَپٲرۍ لٔڑکہٕ، مطلب، 30-40 وٲتۍ بانڈی پورہ پٮ۪ٹھ، یوٚتام رَز آسہِ، کانٛہہ چیٖز آسہِ ضوٚرَتھ، کینٛہہ آسہِ ضوٚرَتھ، أسۍ تہِ کَرو پَنٕنۍ جایہِ کوٗشِش، جاے چھِ سٲنی، چلو، بیٚیہِ چھِ سٲنی۔ شُکریہ، شُکریہ۔ آ، عرفان۔ آ، شُکریہ۔ چلو، شُکریہ، شُکریہ، شُکریہ۔ یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ ماہگیٖر، یِم بانڈی پورہ پٮ۪ٹھ چھِ أسۍ آمٕتۍ۔ یِمو دوٚپ، أسۍ آے آز یور، اَسہِ زیوٗن مُنٲسِب کیٛازِکہِ اوترٕ پٮ۪ٹھ یِم سَتَن شٮ۪ن دۄہَن ٲسۍ سوپورٕکۍ ماہی گیٖر ٲسۍ یا وَٹلَبٕکۍ ٲسۍ، تِمو وَنے أسۍ کَرو کٕلوز، کیٛازِکہِ تِمو دوٚپ ہے اَسہِ سا گٔے، مان ژٕ، تِمَن تہِ چھِ روزی روٹی کَماوٕنۍ۔ البتہ أسۍ ہسا کَرو کٲم تہٕ أسۍ کَرو کوٗشِش، تھاوو أسۍ جٲری۔ البتہ یِمو کوٚر آز ڈِسایڈ، یِم چھِ آمٕتۍ مُختٔلِف علاقَن پٮ۪ٹھ کینٛہہ ماہی گیٖر بیٚیہِ۔ یِمو دوٚپ أسۍ ؤتھۍ یور، اَسہِ واجہِ پنٛنہِ ناوٕ یور۔ اَسہِ زیوٗن مُنٲسِب، نہ أسی کَرو آز کٲم۔ البتہ یِمَن چھِنہٕ وٕنہِ اِکوِپمٮ۪نٛٹٕس حظ کِہیٖنۍ، یِم باقٕے چیٖز چھِ آسان، یِم کُنڈٕ وُنڈٕ چھِ آسان، رَز چھِ آسان۔ البتہ یِمَن ما گژھِ وٕنہِ سُہ مُہیا، پَتہٕ کَرَن یِم اِنشاء اللہ سٹاٹ رِٹریٖو آپریشَن۔ یِہُنٛد وَنُن چھُ یہِ کہِ یِہٕنٛز ایٚکٕسپیٖریَنس یہِ چھِ، یِم چھِ وَنان کہِ یُس یہِ چھان خان پُل چھِ ٹُو جامع پُل چھِ، اوٚتُے تام ہسا آسہِ باڈی، اَمہِ بۄن ہسا آسہِ نہٕ ؤژھمٕژ کِہیٖنۍ۔ فٔردَر روٗزِو تُہۍ اَسہِ سۭتۍ، بہٕ ہاوو تۄہہِ باقٕے وِجوَلٕز۔ نصیٖر، نصیٖرا، تُہۍ آیوا بۄنہٕ پٮ۪ٹھ؟ کٔدلہٕ پٮ۪ٹھ؟ بھائی، کیا لگ رہا ہے؟ بھائی جان، آز چھِ ٲٹھِم دۄہ۔ تۄہہِ وٕچھِو پانَے، مےٚ ہٲومو تۄہہِ continue visuals from first day پٮ۪ٹھ۔ کَنٹِنیوٗ۔ تُہۍ وٕچھِو کۭژاہ ٹیٖمہٕ آسہٕ ییٚتہِ، کۭتیٛاہ ماہی گیٖر ٲسۍ ییٚتہِ، 30 30، 40 40 ناوٕ آسہٕ ییٚتہِ۔ مگر مےٚ چھُ باسان، ییٚمہِ حساب مےٚ تہِ گٔے 8 دۄہ ییٚتی کَمپٕلیٖٹ، کَمپٕلیٖٹ گٔے مےٚ 8 دۄہ ییٚتی۔ مےٚ وٕچھ یِمو، سُہ وَنان سُہ پیوٗنٛت پیوٗنٛت وٕچھ یِمو دٔریاوَس منٛز۔ تۄہہِ وٕچھِو پانہٕ تہِ فرٛام ییٚمہِ کٔدلہٕ پٮ۪ٹھ ہُتھ کٔدلَس تام ہر کانٛہہ ژھونٛڈ یِمو، دٔریاے کِنارے تہِ گٔے یِم، ہر کُنہِ سایڈٕ ژھونٛڈ یِمو۔ مگر وۄنۍ چھُ اللہ تعالیٰ ہَس تام سورُے کینٛہہ، ییٚمہِ ساتہٕ اللہ تعالیٰ یژھِ پَیی لَگہِ تہٕ تَمہِ ساتہٕ۔ لوٗکھ آسَن گَرَن منٛز بِہِتھ، پنٛنِس کاربار اچانک ہیٚکہِ گٔژھِتھ، تٔمۍ سٕنٛز یُس باڈی سۄ ہیٚکہِ گٔژھِتھ رِکَوَر۔ البتہ کوٗشِش تھاوٕنۍ جٲری۔ یُس یِم تُہۍ ناوٕ چھِو وٕنکیٚس وٕچھان، یہِ چھُ آمُت، یِم آیہِ مُختٔلِف، یِم چھِنہٕ سوپورٕکۍ کینٛہہ۔ سوپورٕکۍ تہِ چھِ کَران وٕنکیٚس ماہی گیٖر کٲم، البتہ یِم آیہِ، یہِ ٹیٖم آیہِ بانڈی پورہ پٮ۪ٹھ، باقیو علاقو پٮ۪ٹھ آیہِ یہِ ٹیٖم۔ یِمو زون مُنٲسِب کہِ أسۍ کَرو آز، أسۍ تہِ کَرو آز کوٗشِش کہِ أمِس، یُس معصوٗم بٔچی ٲس آبَس یُس گٔے، تٔمۍ سٕنٛز یُس باڈی رِکَوَر کَرنَس منٛز۔ یِمو تہِ دیُت آز پوٗرٕ سپوٹ ییٚتہِ، یِم تہِ آیہِ، ہمدردی دِژ یِمو تہِ آز۔ وۄنۍ چھُ اللہ تعالیٰ ہَس تام باقٕے سورُے کیٛاہ گژھِ آز، کیٛاہ روزِ رِزَلٹ۔ اِنشاء اللہ چھِ پوٗرٕ اُمید کہِ باڈی گژھِ، آز چھِ ٲٹھِم دۄہ۔ ہیلو، السلام علیکم۔ ہاں؟ نہ، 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 بہٕ چھُس تَتی۔ نہ، وۄنۍ نہٕ کینٛہہ۔ نہ، تٔمِس چھِ صاحبَس ہفتَس لیٖو۔ آ، ییٚمہِ ساتہٕ سُہ گژھِ، بہٕ وَنَے ژےٚ۔ آ۔ آز حظ کھٔسۍ نہٕ کینٛہہ، بہٕ حظ کَرناوَے یہِ، وَلہٕ حظ، بہٕ حظ وَنَے پَتہٕ کیٛاہ کَرٕ۔ آ، بیٚیہِ پانہٕ ٹھیٖک گٔیَکھ حظ؟ وعلیکُم السلام۔ وَن سا۔ یہِ وٕنکیٚس حظ ییٚتی، وَلہٕ أکہِ ییٚتہِ ژٕ وٕنکیٚنَس، ژےٚ سۭتۍ کَتھ تہِ کَران یورٕ۔ اَوا، آوُر ہا، مےٚ گٔے 8 دۄہ، مےٚ چھُ کیٛاہ وَنَے ژےٚ۔ اَدٕ عٲش کٔرِتھ، بہٕ وٕچھِ پانَے۔ اَدٕ سا، اَدٕ سا۔ اوکے جِگر۔ آخر ڈیڈ باڈی کیوں نہیں ملی، مل رہی ہے؟ یا اللہ، اس ظاہر کرو ہم کتنے گناہ گار ہیں۔ وہاں کے مولوی مفتی کو بھی وظیفہ پڑھنا چاہیے۔ قرآن شریف تہِ پوٚرُکھ ییٚتہِ، دُعا تہِ کٔرِکھ، نیاز تہِ کوٚرُکھ، سورُے کینٛہہ آو کرنہٕ۔ چھُ ووٚنمُے نہ حظ، یہِ چھُ اللہ تعالیٰ ہَس تام سورُے کیٛاہ آسہِ، کیٛاہ نہٕ گژھِ، سورُے ڈِپٮ۪نٛڈ تٔمۍ سٕے تام۔ البتہ تُہۍ چھِو وٕچھان یِم، ماہگیٖر یِم درٛاے ریسکیوٗ خٲطرٕ، رِٹریٖو خٲطرٕ۔ یِم وَسَن وۄنۍ بۄن، یِم وَسَن چھان خان پُلَس نِش وَسَن یِم۔ تَتہِ کَرَن یِم چیک۔ تَتَس چھِ بِذٲتی آلریڈی وَنیومو تۄہہِ مےٚ، تَتَس چھِ یُس سُہ اولڈ برٛج اوس، سُہ چھُ گوٚمُت کولیپس تَتہِ آز برٛونٛہہ 2، 4، 5 ؤری۔ تَمیُک یُس یہِ لٔکٕر چھِ گٔمٕژ آبَس تَل۔ اگر کانٛہہ چیٖز چھُ اورٕ وَسان، جانوَر چھُ وَسان، کانٛہہ تہِ چیٖز، سُہ چھُ تَتَس لَگان۔ وۄنۍ دِن یِم تَتَس تہِ نظر۔ ناصر صٲب، ٹھیٖک ہا؟ شُکُر۔ اَپڈیٹ یہِ، وۄنۍ دِمہٕ بہٕ فاینل اَپڈیٹ یَتھ لایوَس منٛز کہِ آز اَنے بانڈی پورہ پٮ۪ٹھ اَنے کینٛہہ ماہیگیٖر آز، یِمو وَنے أسۍ کَرو آز سٔرٕچ۔ البتہ تِم تہِ گٔے ناکام آز۔ تِم آسہٕ پانٛژھ کِنہٕ شےٚ ناوٕ آسہٕ تِمہٕ، لگ بگ ٲسۍ نِیر ایباوُٹ 20 پٔرسَنٕز ٲسۍ آمٕتۍ آز بانڈی پورہ پٮ۪ٹھ۔ تِمَن دِژیکھ ہر کانٛہہ اِکوِپمٮ۪نٛٹٕس، تِمَن دِژیکھ رَزٕ، دِژیکھ تِمَن ہُم رَزٕ، دِژیکھ تِمَن باقٕے چیٖز یُس تہِ لَگان چھِ اَتھ، کانٛہہ تہِ اِکوِپمٮ۪نٛٹ چھِ لَگان اَتھ سٔرٕچ آپریشن، سُہ دِژیکھ تِمَن۔ البتہ تِم تہِ گٔے ناکام، تِم تہِ کھٔتۍ وۄنۍ واپَس۔ یہِ چھِ لاسٹ اَپڈیٹ، وٕنیُک تام گٔے نہٕ باڈی رِکَوَر ٲٹھمہِ دۄہ تہِ نہٕ کِہیٖنۍ۔ اگر کینٛہہ فٔردَر اوس اِن فیوٗچَر، اِنشاء اللہ یِمہٕ بہٕ تَمہِ ساتہٕ بیٚیہِ لایِو، کَرٕ بہٕ تۄہہِ سۭتۍ شِیر سُہ اَپڈیٹ حظ۔